ہمیں فرمان پروردگار عالمین یہ تو گناہ گژھِ غلطی پتہٕ ییٖزیو میٲنِس دربارس منٛز ییٚلہِ یِیِو لا تقنطوا من رحمت اللہ ییٚلہِ میانہِ رحمتہِ نِش نا اُمید گٔژھِو ییٚلہِ میانہِ رحمتہِ نِش تُہۍ میٲنِس رحمتس روزو امیدوار بہٕ چھُسو نہٕ پننہِ رحمتہِ نِش نا اُمید کٕہٕنۍ کران ییٚلہِ وۄنۍ أسۍ عادیٖز بوزو رسول الاولاد سُنٛد نبی تاجدارو فرمو ییٚلہِ ماہِ سیام واتان چھُ افتیار ٹایم واتان چھُ تیٖتیاہ گۄناہگار یِمن پٮ۪ٹھ جہنم واجب چھُ آسان گوٚمُت 1,00,000 گۄناہگار یِمن پٮ۪ٹھ جہنم واجب چھُ آسان گوٚمُت یِمن چھُ پروردگار کران آزاد از نارِ جہنم سون جزاکم اللہ خیرا لچھ بد کروڑ بد عبد بد حمد و ثنا وحدہ لا شریف خدایس یم سندس بنچ بلا تعداد درودن سلامن رحمتن ہدال سرکار عبد قرار احمد مجتبی پاک محمد رسول اللہ صلی اللہ علیہ وسلم تو میں کر خطبہ مسنبت آیت کریمہ تلاوت یت اندر اللہ رب العزت سورہ زمر اللہ رب العزت ارشاد فرمان قل فرمائیو حض یا رسول اللہ صلی اللہ علیہ وسلم یا عباد اللذی اے خدا سجنیو بندو قل فرمائیو حض یا نبی اللہ یا عباد اللذی اے پروردگار سنجو بندو اسرفو علی انفسیم اگر تو پنن نفسن پر چھو زیادتی کرمز پنن پان سچو زیادتی کرمز گناہ چھو کرمز تو مترائیو امید کی اے خدا سبنیو بندو رب فرماؤن اے میانی نبی فرمائی من قول دبیت فرمائی واز تو یا رسول اللہ یا عباد اللذی اے رب کائنات سنجو بندو اسرفو علی انفسیم اگر تو کان غلطی چھو کرمز پننی پان سے پننی نفس سے غلطی چھ گس کامن نہ گس غلطی چھ گس اسرفو تشو اسراف مطلب زیادتی کرمز گناہ کرمز پروردگارہ پاک کیا فرماؤ گا میانی نبی صلی اللہ علیہ وسلم لا تقنطوا من رحمت اللہ توی مگشتو رب سے رحمت نش ناومید کی توی مگشتو رب سے رحمت نش ناومید ان اللہ یغفر الذنوب تو اس پوچھی پروردگار گناہن مٹاون ان اللہ یغفر الذنوب جميعا تو اس پوچھی پروردگار سارنی گناہن مٹا قل فرمایا یا رسول اللہ صلی اللہ علیہ وسلم یا عباد الذی اسرف او خدا سبیو بندو اگر تو کان گناہ گومت گمت سانے زندگی مز کیتا ماہی آمد یہ لسٹ اچھنا بند کرن منٹن من چھس پتم 10 وری 20 وری 30 وری واس یم چھس منٹس من باسن مکلی اس ٹٹوار چھس کرن پتم واسی چھنی ونان بیدت خدا صبر ماہی سیام بیدت پروردگارن ماہ رمضان یہ دن تمن غلطی گئی مگر امید ہے چھو یون تی ماہی سیامس من ماجید منشو یون ماہی سیامس امید ہے یتفن سیدنا موسیٰ کلیم اللہ علیہ نبینا علیہ السلام یہ موقر پروردگارس دعا یہ پروردگارس سے کلام لوگو کرن دمس خدایا ست میں درمیان پرد 60,000 پردن درمیان صدبہ کلام کرن وہی تو رسول پروردگار یہ خود نزدیک تر کر کھات سکوسی فرمونس پیغمبر آخر زمان پروردگار تیم بغیر کوسی دبنس ام بغیر تکر بیس خدایا سجاشا مرسل پیغمبر دبن نائس پیغمبر نائس مرسل عام انسان گناہ سجاش بے گناہ سجاش اس پان فکر تمست میں آش آخ پرد اس کرو پانوئی کا آخ پرد چاہت میں اچھے 7 صاحب مگر تمست میں آش آکوئی پرد یسو ونن آج باسس پرد کنی کا جیون اور جواب خدایا سکر دمش جس میں پیغمبر سوزن یم سن تو بار بار یہ بوزن چک تاریخ تمسی کرب امت آتا تمسی کرب امت آتا یہ امت کرس آتا تمن کرب ماہ رمضان کو ریخت آتا آخریت کرب تمن آتا بہر ریتن مز کرک آخریت سو آتا آتمز آسن تم میانی خاطر پاک دی
میانہ خاطر روزدار پتہ یل تمن بوٹ آسن نا خشک گژھان جسم آسن خشک گژھان یل پتہ افطار ٹائم نزدیک آس کینٛہہ منٹ آسن افطارس آسن یمن آسہِ حلال رزق دۄہس آسہِ تمو اتھٕ لوگمُت کینٛہہ شامن آسہِ کہ حلال رزق برونٛٹھ کٔنۍ تریش برونٛٹھ کٔنۍ غذا برونٛٹھ کٔنۍ مگر یم آسن اُکنت اتھ بڑاون کہ امہ ساتہٕ آسن پنٕنۍ اتھٕ تھوٚد تُلِتھ رزقس کُن نہٕ کینٛہہ بلکہ آسن دۄہس فاقہٕ دِتھ مشقت کٔرِتھ کٲم کٔرِتھ تھٔکمٕتۍ آسن پھٕٹمٕتۍ آسن روز روز آسن پنُن پان نِہال گوٚمُت یمن آسہِ تریش تہِ لٔجمٕژ یمن آسن وُٹھ تہِ ہیٚکمٕتۍ یم آسن کٲنٛسہِ دام موٗجوٗب ترسن وۄنۍ آسن کینٛہہ نماز یمن دپن گرِ کٔرِو دپن نہ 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 وُنہِ کوٚت یوٚتام نہٕ آواز گژھِ کرُن آسہِ تٔمِس ذوٗل جلال سۭتۍ أسۍ کرو پتہٕ آسن پیارن مگر پرٲرِتھ آسن یِتھ پٲٹھۍ دُنیٲیی کلام کرن کینٛہہ یہِ دۄہس روزدٲری کٔرِتھ تہِ آسن تُلن پنٕنۍ اتھٕ تھوٚد پنٕنۍ اتھٕ آسن تھوٚد تُلن پتہٕ یُس یُس کتھ تُل مےٚ سۭتۍ کرن مراد یُس یُس چیٖز تِم مےٚ منگن تِمن تہٕ مےٚ درمیان آسہِ اکھٕے پر 7,000 نہٕ اکھ پرد آسہِ تِمن تہٕ مےٚ درمیان یہِ تِم منگن موسیٰ وعدٕ چھُسے کران وعدٕ چھُسے کران یہِ تِم منگن تتھ کرکھ سۭتی ایجاب یہ تم تم سات منگن تک کرک سوتی ایجاب یہ دوست مٹت آسن دوست خوشک آسن تمن تو درمیان آسی نکل تاکہ خدایا یہ کیا دمس یمن چھ عظمت یمن اتپن کرن روایت اما عائشہ صدیقہ رضی اللہ تعالیٰ عنہ نبی تاجدارن یم گرک فرماون آز دہا بنو مےٚ وُچھ رسول تاجدار خوش آلریڈی سون نبی آسن خوشی مگر حد خوش زیادہ مےٚ پیٚو یاد مےٚ چھُ پنُن مٲلۍ ووٚنمُت سیدنا ابا بکر صدیقن فرمونم عائشہ ییٚمہِ دۄہ نبی علیہ السلام خوش وٕچھِن ییٚمہِ دۄہ نبی علیہ السلام خوش وٕچھِن تمہِ دۄہ کرنٲیزِ پانس تہٕ مےٚ دعا پانس تہٕ مےٚ کرنٲیزِ تمہِ دۄہ دعا کیٛازِ میانہِ کھۄتہٕ زیادٕ چھُ آقا علیہ السلام تۄہے سۭتۍ آسان ییٚمہِ ساتہٕ ژٕ نبی تاجدار خوش وٕچھِن دعا کرنٲیزِ پانس تہٕ مےٚ اما عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرمان آقا علیہ السلام ژھاوُن یہ کوٚرُکھ ذبح ییٚلہِ ذبح کوٚرُکھ امہِ پتہٕ فرمووُکھ علی المرتضیٰ کٔرتھٕ تِمن دعوت اہن حظ یا رسول اللہ فرمان نبی علیہ السلام بوگرو رٔنِتھ بوگرو ییٚلہِ بہٕ تہِ گٔیَس وٕچھنہِ اَتہِ وٕچھ مےٚ معمبر خاتون عمر رشید خاتون چھُنہ مویہِ سفید چھُنہٕ ہنٛگتہٕ منٛگہٕ کینٛہہ مویہِ سفید سُنٛد چھُ تٔمِس اِنصاف مویہِ سفیدس اوس قدر کران نبی تاجدار میون نبی اوس مویہِ سفیدس قدر کران پتہٕ اوس لۄکٹِس بچس تہِ گُلۍ گنڈان وٲرۍ چھِ یپٲرۍ مگر کھوڑِ طرفہٕ چھُم بِہِتھ ابوٗ بکر چون اجازت چھا بچہ آسن 7 وُہُر عظمت وول پیغمبر امام الانبیاء گژھن گوٚبرا چون چھُما اجازت گۄڈٕ دِمہا پننِس صدیق اکبرس تاکہِ نبی مےٚ کیٛازِ حظ گوٚو اجازت مےٚ تُہۍ چھُو مال تُہۍ حظ چھُو حالت یہِ دوٚپُن نہ ادب چھُم نہ دٔچھنہِ طرفہٕ سٹاٹ ییٚلہِ چون اجازت آسہِ تیٚلہِ دِمہا آبا بکرس یہ دپن یہ بچہ کرِ انداز میانہِ نبی اجازت آسہِ پوٚزُے دِتھ آبا بکرس مگر یُس چانٮ۪ن لبٲہی مُبارکن سۭتۍ لوٚگ قٲبل چھُنا یہِ بچہ کینٛہہ بہٕ تہِ حظ چما اکھ دام یا رسول اللہ میون نبی چھُس فرماوان آبا بکرس دِما مویہِ سفید تاکہِ نبی مٲلۍ تہٕ موج حظ چھُم گرِ نصیحت کران 7 ؤری حظ چھےٚ وٲنٛس پٔتِم 3 ؤری گٔے یِم أتھۍ چیٖزس پرٛاران ییٚلہِ کانٛہہ تناوُل کرِ نبی تاجدار ماجہِ ووٚنُم اَمہِ پتہٕ رٔٹزِ وٲرۍ پتہٕ لٲگزِ ڈایریکٹ پننٮ۪ن وُٹھن سۭتۍ یتھ لاگہِ پننے لبہاے مُبارکن سۭتۍ نبی تاجدار پتہٕ ہیٚکی نہٕ جہنم اثر واتنٲیِتھ نبی چھُس فرمان ژےٚ سۭتۍ واتہٕ بہٕ نِمتھ پانس سۭتۍ مگر گۄڈٕ دیُت میٲنِس صدیق اکبرس دام صدیق اکبر تُلُن تھوٚد ولا صدیق اجازت مِلیو صدیق اکبر دپان میانہِ نبی میانہِ خٲطرٕ کیٛازِ کوٚرُتھ یوٗت دپان موج چھُے نا سفید چانہِ وسیٖلہٕ چھُس منٛزٕ خۄدا صٲبس دعا کران چانہِ وسیٖلہٕ چھُس منٛزٕ خۄدا صٲبس مویہِ سفید سٕنٛدِ وسیٖلہٕ أمۍ سُنٛد چھُ انصاف آسان خۄدایس فرمان اما عائشہ مےٚ کیٛاہ ووٚن صدیق اکبر ییٚمہِ دۄہ نبی تاجدار خوش وٕچھِن مےٚ اکھ کرنٲیزِ مےٚ دعا بیٚیہِ کرنٲیزِ پننِس پانس دعا فرماوان ییٚلہِ مےٚ یِمن نظر ترٲو یِم آسہٕ معمبر یعنی عمرٕ واجہِ نبی تاجدار وٕچھنوُن پننہِ دشتہِ شفقتن سۭتۍ دِوان
یم کھیون یہ مطلب کیا آقا علیہ السلام وچ میں یمن سۭتۍ مسکراہٹ اندازس مز کلام کر یہ میانو چشمو وچمت یہ نبی تاجدار اور درٛاو مے کوٚر یہوے سوال میانہِ نبی ہتاس دعا کٔرتو مے تہٕ میٲنِس مٲلِس کرتو دعا رسول کریمن فرمو عائشہ یہ چون آت یہ کیا دپن لہذا مال وونمت یم دہ نبی علیہ السلام خوش وچھ تم دہ کرنے دعا پانس تہ نبی علیہ السلام فرموس عائشہ تل ات تل نبی تاجدار تل دشت مبارک عائشہ بہ واریاہ خوش یس خوشی چھن میں نہ آس مے ون خوشی تان بہ دنیاس پر یہ تب آج چھ یہ پوچھ من پروردگار کرنو رخ جنت نصیب بے دینو رخ جنت نبی تاجدار سے بے پوشنو خدا محبت پنس نبی فرمان ارشد کر نبی علیہ السلام و اختتام یہ نبی علیہ السلام نیارن میں دمس چاہتی نبی ناس جدعا چھتا چھ بے کوش عز بغور اس مول پترو بغور چھتا بے کوش کرمت دپن عائشہ چشمے اکلٹ کرمت زندگی میں وہ کرے نکے مگر مبارک صدہ مبارک ونیم تمن یمو نب وچمتا ناشک میون کا صحاب وچمت ناشک خدا وچمت مگر یہ تمن برونٹ کن چونس نبی سنس کافی تل یمن آس رہنمات چھنن دپن آسا رشت کراو اکلٹ دیدار رسول کریم سن اما عائشہ تمن چھس بہ دوس من دائلٹ دعا چا کرما اکلٹ مگر تمن چھس بہ دائلٹ دوس من دعا کر دنیا من صحیح مگر یہ قیامت تم آسن مے نزدیک یہ پن چون مول مے نزدیک آج تتھے پن آسن تم یم دنیا من موجود بقرار اس کراو دیدار محمد عربی فرمان یہ نیارن لوگ مس میانہ نبی ون ون تم یتھ کت جواب ناز یہ خوشی نزا آز کی تو دپان یم پتہ فرموس یم خاتون چھک نا وچ نیندے سچ بہ خوش مے دپان میانہ نبی یم محمد خاتون کم دپان یم چھنا خدیجۃ الکبریٰ سن یس یم چھنا خدیجۃ الکبریٰ سن یس ناز چاچی نبی خدیجہ اس محمد یعنی عمر واجی خاتون تم تو باقی نکان مز انو وقت تہ کیا خدیجۃ الکبریٰ سن اسما میانہ نبی تہ کیا یوتا تڑف خدیجۃ الکبریٰ ون مورو ژھاون پہ سہ کھاونا تہذ یس دپن خدیجۃ الکبریٰ یمن مز کھاون آج تم سن وصال امی کھاونائن یہ خاتون آج ماے سیاب امی کھاونائن خاتون آج گئی امی خوش آخ یہ چومس خدیجۃ الکبریٰ سن ستی یہ تمس زاکٲے مسلہ پیا امس رٹن خدیجۃ الکبریٰ خونی پتہ کالس وچھن یہ خوش گھن نیرن دعا کرن مے ووتمت پان فرشت تم سات دعا کرن خدیجۃ الکبریٰ یہ سوئی خدیجۃ الکبریٰ یہ نکاح کر رسول کریم نکاح یوت نکے پتہ نکاح مکلون کری سوری مک گون خلاف مگر خدیجۃ الکبریٰ روز کھڑا یہ سوئی خدیجۃ الکبریٰ یہ مر ساری اولاد رسول کریم یہ سوئی خدیجۃ الکبریٰ یم ست بائیکاٹ کور پنو تو پرائے یہ رشتہ دارو تہ ترو یہ مکس مز روز یہ اعلان کور نبوت اعلان آئی دون کم مون یا نہ مون یا رسول اللہ بہت چون کلمہ پڑھن بہت خدا صوبن پیغمبر مانن یا رسول اللہ پتہ گئی زیت مخالف سوشل بائیکاٹ کور بکوالے کہن چن کت کران مین پیلن بنائت حضرت خدیجۃ الکبریٰ یم سن عرس یون وول مے دمس خدیجہ تراو نبی تاجدار مان پپ رشتہ دار گۄڈٕ کوٚرُکھ تٔمِس اِنسانس سۭتۍ نکاح ییٚمِس نہ مول نہ موج نہ بوے نہ بیٚنہِ یِم پنٕنۍ لاگہِ ہن نہٕ تِم ٲسی نہٕ مول لاگہِ ہن پنُن سُہ اوسُے موج واتی سۄ ٲسمٕے نہٕ بوے کرِ ہا کینٛژھا سُہ اوسُے نہٕ بیٚنہِ لاگہِ سۄ ٲسمٕے نہٕ ژےٚ کوٚرُتھ گۄڈٕ تِتھِس اِنسانس سۭتۍ نکاح اے خدیجہ ژٕ ٲسٕکھ معمبر خاتون ژٕ ٲسٕکھ دولت مند خاتون مگر أکِس نعوذ باللہ
دنیا کس مسکین سی کورک نکاح ون دولت یوت کے رشتہ تن یمس یمس دربار تہ کنے شاید ٹھیک کیاز کورک نکاح دپن عورت ودن ودن کرکنی خدیجۃ الکبریٰ میانہ نبی مہرحاظ کور پانے نکاح کے یہ سونک ناو باز ٲسٕس بار بار دیدار ژوٗرِ ژوٗرِ آسان کران ییٚلہِ ژٕ کتھ اوسُکھ آسان کران ذوالجلالس بہٕ نہ حظ ترٛاوَتھ ژٕ یا رسول اللہ فرمونس وۄنۍ گٔیی سٲری خلاف مےٚ چھُنہٕ کٕہٕنۍ مےٚ کُس گژھِ خلاف میٲنۍ پیٚتٕر ٲسۍ پننٮ۪ن شُرٮ۪ن سیٖنن پٮ۪ٹھ رٹان بہٕ اوسُس نیٚبرٕ کَنۍ سیٚکہِ پٮ۪ٹھ آسان مےٚ چھُ عادت مگر ختیجہ ژٕ مہٕ ترٛاو ژٕ گژھ پننہِ سوسایٹی سۭتۍ ترٛاوُن نبی تاجدار سیدہ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہ فرمان یور واپس ام ان تدخل لما تدخل البیوت الا محمد ولکنی اطمئن قلبی لاسم محمد حضرت میانہ نبی بلگئی بلائی میں کیا مکہ روزن والن تو مدین کے روزن والن کرن میانہ دلک قرار چھ بس اسم ذات محمد رسول اللہ ترائناز کن پوز ترائناز کس ترائی میں باز کرن مکک میں سوچ کہنی کات باز کرن مدینک میں سوچ کہنی کات میں سوچ باز وچن کا میں سوچ باز کرن کا رشت کین یا رسول اللہ مگر یہ نحاظ سترائیم یا رسول اللہ نحاظ کو رشت چسل مگر نحاظ گوش قیام تسمس جاسم جائی پانا چاہر قدمن تل یا رسول اللہ نبی علیہ السلام فرماون خدیجہ سالش ومکر کلام چاہیو کلام سوچتن ہوئی جنت کے ہورو تم چکرن دعا خدیجۃ الکبریٰ متعلق دپن میانہ نبی دنیا ترائن میں چھ منظور مگر یہ لہذا پنن قدمن نش دور کریم یا رسول اللہ بادشاہ محمد صحیح بادشاہ رشید صحیح مگر میری عمر آز گزرے تمن حالات من یت سکون آزاؤن زون یت سکون آؤن ین نکاح کرن تیسوک یا رسول اللہ فرماون عائشہ صدیقہ نبی تاجدار چھ سیدہ خدیجۃ الکبریٰ سن سیرت بیان کرن چشمو گو اوجاری اے درمیان ابا بکر صدیق فرماون عائشہ واللہ اگر بیکا سوال پرچک رسول کریم تیل چھن چت میں درمیان رشت کن ینوئی کا سوال کرک نبی تاجدار فرماون بگوس کریم نگمس میانی نبی نظام خدیجہ کے مگر چور یار صدیق اکبر زانی خدیجۃ الکبریٰ قصص فرماؤ رسول کریم فرماؤنس ابا بکر سوال چی کعب کس خدای سن ونیز صحابن ونم میرس خدیجۃ الکبریٰ متعلق اشنم سوال کرن کے یل خدیجہ سن ناو کا پرسن چم یل خدیجۃ الکبریٰ متعلق کا پرسن چم میں چوزن تیوتی سختی واتن یہ سختی طائف اسمس طائف کیوں لکو کر لائن واتنو سوئی زرر چو آتن دل مبارکس یل کا خدیجۃ الکبریٰ سن چم پرسن میں چون برداز بسن میں خدیجۃ الکبریٰ کیا ونی سچ سوئی خدیجہ یم چانس نبی سن دین مول ہو یم پانن دولت خارج کر تو مسلمان پر وقت کو فرمان اما عائشہ میں کرن بس زہن سوار رسول کریم زہن کر مسل سوار یہ بس کاٹھی نبی ٹھیک خاص یہ سے اگلے کرن نہ دعا تمن چھ کرن دایلٹ تمن چھ کرن یمن تڑپ چھ دیدار محمد رسول اللہ کیا تمس خوش قسمت اسمس یہ گو اگر میں دیدار پر بظاہر مگر روزے نبی از برونٹ کن گئی پنی حال ون تو اس کتیا کم تر اچھن نبی بلاور روزس برونٹ کن اور بلائی دپس خوانا چھن سانی چشم تم کے سانی چشم نا چھن تم کے یا رسول اللہ اس وچھا تہن دیدار یم چھ ذلیل یم چھ گناہو سۭتۍ بٔرِتھ مگر یتھ لایق تہِ ٲسۍ نہٕ أسۍ کران اکہِ لٹہِ مدیٖنہ کٮ۪ن تِمن وادین ہٕنٛز زیارت چٲنِس روزس برونٛٹھ کَنہِ ونہا پنٕنۍ حال یا رسول اللہ یہ امت چھا عیز گریمٕژ میانہِ نبی ژے روٗس پٮ۪ٹھ چھِ زٲمٕتۍ ژا چھُنہٕ حظ آیا حدیثن منٛز میانہِ نبی روٗس کَتہِ ژاوُکھ زٲمٕتۍ یتھ امتس تہِ آز تہٕ اکہِ لٹہِ زٲمٕتۍ یہِ حظ چھُ پتھر پیوٚمُت امت نازیل کندر اچھنا چار پان ہی تمن بیکار یا رسول اللہ اگر روس کن سے زمین اچھا ہی واپس
یہ واپس مشرچہ زمین اثر امس لکٹ بچ یہ دی بچن دود شکاریا یہ واپس یہ روس کر درائے زمین سے نبی تاجا یعنی نبی یہ امتک بچہ پیارن پنن ماجن یہ امتک بچہ پیارن پنن مالن یم تمن دور گئی پنن بائن یم تمن دور گئی اگر روس کر سے زمین یا رسول اللہ یہ امتس اکبر زمین اس خطا کار صحیح گناہگار صحیح بد کردار اخن ناز کوئی آباد زبان ناز کوئی ذکر یا رسول اللہ مگر ماہی سیام یعنی نبی چون چھ فرمان یت ماہی سیام اس من چھ پرت کا دعا قبول گژھن یت ماہی سیام اس من چھ پرت کچھ مگر والی سجاب مگر لاز یوت کار کو کشیر ہی نمسار تیل کیا ججمون تی پریشان اکرت اچک میں زن خدا اسی نبیز یک امت جہاز موتی خصوصاً ملک کشمیر کے روزن والے جہاز موتی یہ ملک کشمیر اس من پریشان یک جگہ سال سائنن گرم سال یعنی نبی اکرت استر زن خدا اس من یہ جہاز واریا بچ پنن مالن برار یہ جہاز واریا بچ پنن مالن برار یہ جہاز واریا بچ پنن مالن برار جب اکرت اس من کسی پن دیدار پنن مالن کسی پن دیدار پنن مالن یہ پر روس کا چیزر بچن دیدار بیلو پنن مالن جو یہ امت کن جوانن تمین پنن مالن یہ یمن دور جو خدا بوجھ وکنا شجاب تو وقت ملک کشمیر اس کر حفاظت اس کر سکون عطا صلی اللہ علیہ بے درود شریف فرام یعنی دے پتم لڑتی تو تائیں کرتے تو سب برابر کوئی اتنی کیسے پر دکھن نبی میں واضح سن برائے کر صلی اللہ علیہ رسول اللہ وسلم خدا کیا فرمان پڑھنا قل یا عباد اللہ اسر فرماؤز یا رسول اللہ ایمن میانین بندن یہ تو کان غلطی گش کان گناہ گش پت مترائیو تی آش اس نے منو یہ کام مائی سیامس میں اس نے دول وچھنی کان ریتن ساتھ اس چھن کان رکاون بول کیا اس پر نماز مطلب کو سان نماز چکو بنا رب چھ کانسیز ادا پس کانسیز ادا پس آخرس پس آیس پروردگار کرس مغفر کس کن انداز کم سات رب یم سات تمس دی وزر اچ مجی شریف یم سات خدا صاحب یہ چھت اچ سانس مسجد اندر امس چھن اس تراون دونن یہ کیا چا نا خبر یہ ما سان کھوت یک سان اعمال چھ ہمیں فرمان پروردگار عالمین یہ تو گناہ گش غلطی پاتی جو میرے دربار یہ لا تقنطوا من رحمت اللہ یہ میانے رحمت نش نا امید گش یہ میانے رحمت نش میرے رحمت روزو امیدوار بشون
پنہ رحمت ناومیت کہین کرن یہ ونس عادیل بودن رسول الاولاد نبی تاجدارو فرمو یہ مائی سیام واتن افتیار ٹائم واتن تیجا گناہگار یمن پر جہنم واجب چاسن اخلج گناہگار یمن پر جہنم واجب چاسن گمت یمن پروردگار کرن آزاد از نار جہنم سون ناو ہکنس مگر یہ اس اخترو آنے لگا بلاد بانی مسلمانی حضرت امیر کبیر میر سید علی حمدانی رحمت اللہ علیہ یہ پن بیان کو رسول کریمو فرموک مائی سیام یل واتن آس کیا مائی سیام یل واتن آس چور چیز کریجو ضرور کچھ غور سان بیجو چور چیز کریجو دویو چیزوں بغیر چھوڑتے کہیں با دویو چیزوں بغیر چھوڑتے کہیں با زچیز چھو رب سن خوشنودی حاصل کرنے خاطر چورو چیزوں من چھ زچیز تم یمو بغیر تو کہاں واقع چھو نا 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 کہیں با چھوڑتے بغیر روز دیو باقی چیز کری مگر اگر نہ تم زچیز کرو تو چھوڑ کہیں واقع اور زچیز چھو تمو چورو چیزوں من تم یم سن رب سن خوشنودی حاصل گژھِ یم سن رب سن رضا حاصل گژھِ زچی ژور چیز چھِ تِم یم بغیر نہٕ انسانس کانٛہہ چارٕ چھُ یم بغیر نہٕ مسلمانس کانٛہہ چارٕ چھُ یمو منٛز چھُ پتہٕ زٕچی اسنان زٕچی چھِ تِم یم بغیر نہٕ تۄہہِ کٕہٕنۍ چارٕ چھُ تِم چھُو تۄہہِ لٲزمن کرٕنۍ زٕچی چھُ تِم ییٚمہِ سۭتۍ رۄب سٕنٛز خوشنودی حٲصِل گژھِ سوال آو کرنہٕ سانہِ نبی صلی اللہ علیہ وسلم تِکیٛازِ فرموس فذکر اللہ کثیرا لا الہ الا اللہ پس یو مائی سیامس منٛز کثرت سان ذکر کرن لا الہ الا اللہ لا الہ الا اللہ امِچ ذکر ٲسۍزیو کثرت سان کرن امہِ بغٲر چھُنہٕ کٕہٕنۍ چارٕ ییٚلہِ مائی سیام واتن آسہِ لا الہٕچ ذکر ٲسۍزیو ییٖژ کرن امہِ بغٲر چھُنہٕ چارٕ کانٛہہ بیٚیہِ کیٛاہ یا رسول اللہ واستانی باستغفارن کثیرا بیٚیہِ ٲسۍزیو استغفار کرن کثرت سان استغفر اللہ استغفر اللہ استغفر اللہ یم زٕ چیٖز ٲسۍزیو کثرت سان کرن کتھ منٛز مائی سیامس منٛز ٲسۍزیو یم زٕ چیٖز کثرت سان کرن امہِ بغٲر چھُنہٕ چارٕ کانٛہہ امہِ بغٲر چھُنہٕ کٕہٕنۍ تہِ چارٕ یم زٕ چیٖز ٲسۍزیو کران کثرت سان میانہِ نبی اہن حظ یا رسول اللہ یم زٕ چیٖز حظ کرو أسۍ کثرت سان امہِ سۭتۍ کیٛاہ گژھِ یا رسول اللہ فرمووُکھ ٹھٲٹھ نبی علیہ الصلوۃ والسلام فرمووُکھ رۄب چھُ فرماوان ییٚلہِ تۄہہِ کانٛہہ انسان یژھِو خدا صٲب رٲضۍ کرُن پروردگار رٲضۍ کرُن خدا صٲبٕنۍ خوشنودی حٲصِل کرٕنۍ رب سُنٛد رضا حٲصِل کرٕنۍ رب سُنٛد رحمت حٲصِل کرٕنۍ پروردگار عالمیٖن چھُ فرمان وابتغ احسن ما انزل الیک من ربکم قبل ان یأتیکم العذاب بغتة وانتم لا تشعرون رب فرماون چھُ اگر کانٛہہ انسانا وابتغ احسن ما انزل کانٛہہ انسان دے کردار اصل پٲٹھۍ پنٕنۍ زندگی احسان طریقس منٛز گزار پنٕنۍ زندگی بہٕ گوٚژھُس پروردگار سٕنٛدِس رحمتس اُمیدوار گژھُن تہٕ جہنم نِش گوٚژھُس دوٗر گژھُن فاستغفر اللہ تیٚلہِ کَرِ سُہ استغفار تیٚلہِ روزِ سُہ استغفر اللہ پران وان تقول نفسن ستا على ما فطر في جنب وإن كنت لمن الخاسرين اگر کانٛہہ انسان یژھِ مےٚ گوٚژھ نہٕ گھاٹے گژھُن زندگی منٛز مےٚ گژھِ نہٕ زندگی ہٕنٛدۍ دۄہ ضایہِ گژھٕنۍ کینٛہہ فإن قاله بذكر الله تیٚلہِ روزِ سُہ ذکرِ خدا کران لا الہ الا اللہ وإن أو تقول حين تدار العذاب لو أن لي كرة فأكون من المحسنين اگر کانٛہہ دپہِ مےٚ گوٚژھ مُسِر مےٚ گوٚژھ رُت ذات بنُن اصل گوٚژھُم بنُن قربت گوٚژھُم حٲصِل کرُن بیماریو نِش گوٚژھُس دوٗر روزُن غٲیراتو نِش گوٚژھُس دوٗر روزُن فکسرها استغفر اللہ تیٚلہِ کَرِ سُہ کثرت سان استغفار شیٚیِم آیت بلا قد جاءتكم آیتی فکذب بها واستكبر وكان من الكافرين ییٚمۍ استغفار ترٛوو ییٚمۍ خدا صٲبٕنۍ ذکر ترٛوو ییٚمۍ خدا صٲبٕنۍ فکر ترٛوو ییٚمۍ خدا صٲبُن حمد ترٛوو سُہ ژھٲرِن پنٕنۍ جاے کٲفرن ییٚمِس مٔشِد گٔے رۄب سٕنٛز ذکر کرٕنۍ ییٚمِس مٔشِد گوٚو استغفار کرُن ییٚمِس مٔشِد گوٚو رۄب سٕنٛز پٲکی بیان کرٕنۍ ییٚمِس نہٕ عٲجزی تہِ انکسٲری روٗد کینٛہہ ابا واستكبر ابلیٖس تہِ کوٚر اَکی چیٖزن خراب سُہ اوس تکبر سُہ اوس عنٲیت ییٚلہِ پروردگارن عقل أنۍ نا بنٲیِتھ عقل دوٚپنس عقلے بن بہٕ کُس تہٕ ژٕ کُس
عقلی ونس انت ربک انا چھ خدا تو بچس بند عقلی ون خدا سے بدل عقلی ون بکش عقلی تو جواب انت ربی چھ خدا وانا عبدی بچس سون بند ام پتہ پروردگارن یہ لفظ یہ لفظ ون پروردگارن دس بک سی بچس بھول نفسن کرنم عدل رچنا شیخ پاک سمجھا اصل بور دشمن چھو عدو نبی نفس یہ لفظ ون نفس چکس تو بک سی بچس بھول اے مون چک سی بچ تلیو نفس بورک نفس جہنمس سورہ بنی اسرائیل تفسیر یہ جہنمس من بورک ساس ذریعہ جو سزا یاد ہے ون نفس چکس تو بک چک سی بچس بھول بیو سزا بیو تو جتے پر یہ بیا ون ون چکس تو بک چک سی بچس بھول نفس پر راون چمہا یہ فرو سلطان العارفین زانن چھونا شیخ حمزہ مخدومی محبوبی کشمیری رحمت اللہ بابا داؤد خاکی رحمت اللہ قاضی قضا چیف جسٹس آف کشمیر یہ آو یوس پنس گڑس گسن سوار تاک نائی پر گسن سوار یک کھمس ہم پکنامس تو ساسن سون لگی تاک پلنگس پر بھی یا سونو ساسن لگی مگر یہ نظر پیس بابا داؤد خاکیس کمس کن محبوب العالمس کن کوئی ماران کس پیرس کن یہ نظر پیس امس گو سوری وجود برد نگاہ ولی میں وہ تاثیر دیکھی بدلتی ہزاروں کی تقدیر دیکھی اس بلدو روح جانا یا پیری کامل دبس لانا یہ سنن کڑی جس تو یہ لاگت جو اس نے قیمتی لاگت لباس سنن کڑی یہ چھن قیمتی لباس تیل کیا راسا سنی کامل زکا پیا یہ پیا سنن دبس پاک وی مقدم منڈو پر پائی دبس پاک وی محبوب العالم چھ روڈ کن پاکن یہ چھن نانوری پاکن پوچتی کال بور کن محبوب العالم فرموسنا کال تھاو ہیر انا یہ کر ختم یس نفس سوار چی گومت یہ کر ختم زانتی کتے پان یہ پان تواری کرن خلیفہ دوم حضرت عمر فاروق رضی اللہ تعالیٰ عنہ فرماون علی مرتضی یہ عیز نماز پرنام یوس نیرن عمر فاروق رضی یوس ننوری نیرن پتہ یل نزدیک واتا پتوس پنن پائی مبارک چھلن ام پتوس عید نماز پرناون یل واپس آ میں پرسمس عمر یہ کیا دپن حناوس اومد نفسس مس خدوئی یوس دپن بچس بیچن کنی اوی کھراون خاطراوس ننوری میں دپ امامن چھ خلیفہ دو چھ ونکن کرن حکومت انے پھرو مستاخ ننوری اچھن حاضر کی اگر میں یہ سوار گو اگر میں میٹن لاگم چور اس خاتم تیل حکس میں پوشید کے محبوب العالم فرمو سلطان شیخ حمزہ مخدومیو فرمو سولپا یہ پوک ساتھ شہرامور کرنے سیت مدبس نیر ونچو کازیل قضا یہ پن محبوب العالم پیشاد بلوکت آج دبک بابا داؤدی خاکس ورگل مریدین فرموس یہ بابا داؤدی خاکس دو دلسن خیال دبن میں کیا پرو بادشاہ میں کس پاک پر چس پاکر دنس طرح مصر سال کنو کما یہ بابا داؤدی خاکی دو میرچا نیت یا آج چلاگن یہ چسون نیت یا آج چلاگن یہ چسون دنس وقتی کی مفتی آن نال نینی پیر یہ چسون دنس آج پیشاب کرنس لگنا پیشاب کا دمز ناز دین ورن ناز شریعت ورن انشدہ دونوں کنو کھاتی دمز ایچا یود نابا ایک پاک اس کا پاکن جس میں پیشاب ہے وقت چھتے وادا قاضی قضا وقتی کی مفتیہ جس کا ایک چانس پاکن ایک دنیاس پاکن ایک چانس باشا یا چکومت پیشاب اس چھتے لاگر کی بیان مس یہ بیر روڈ ہے نا پوک امیون مس پڑا دنوں میانی پیری یہ کیا ہاں دنوں یوسمے چا گوشن جمع پاس سون تل پکناوے پہاڑن پہاڑ پت آچن مل شکا یہ چی یہ پیاون ختم کرن عمر فاروق دبن آچ پیاون یہ ختم کرن یہ کئی ملک یہ ماپو سونو دنوں وان چکو دنوں چکو تو گو سور ملک فرمو پروردگارا فاقرہ الیہ لنفسی اشتن تب شک من جو نیرین تھین میں روز دا وان دیوس پاک دی تیرے فکری یہ نفس منہا گو پاک دی اس کا تیار یہ کیم دو کہ رواج ونن پرودو کہ ونن سجی یہ انا دوبس من نفس چکو سنس فاہ انت ربی انا خدا تو خدا تو بشزبر نہ سوچو خدا پروردگار فرمو نا اگر ہے کس انسان بے لگام انسان لگام چدی شریعت کے نصاب مگر
छस रोज ये फिर बुर कामों नश पत यह मारस यह नफस इस नफस दपान बह खेम यह दपान ना वुकन इजाजत यह डोल आचार वाल किन पतन अमिक मुशक यह दपान खे यह दपान ना कोत अकल चल वन ना अक यतन तान तुम ना वाति यह दुनिया में दुनिया मज पकड़ रुको ना बावे में दपान खे रोटा ना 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 4 बज तान गान ये गान कर यह बुर कामों नश पत रुकावट रब दपान रोजदारी सो लाल लकुम तत्तकुन हम सिद्ध बनो कि परहेजगार तो जु चीज यमो बगैर तुम कह चार गु क्या ला इलाहा इल्लल्लाह गु चीज क्या ला इलाहा इल्लल्लाह माह सियामस मज कर कसरत सान परवरदिगार सुन जिक्र दोयम क्या अस्तगफिरुल्लाह अम बगैर चोन तुम चार यह कुछ फरमान रब सुन हबी फरमान चोर चीज चोरों चीजों में जु चीज तम यमो बगैर तुम कौन चार खुदा सिंह नबी तम क्या फरमोनक अख पो कसरत सान ला इलाहा इल्लल्लाह दोयम पो कसरत सान अस्तगफिरुल्लाह नाज यम पन्ने खातिर यम सद रब सुन खुशनुदी हासिल यम सद रब सुन खुशनुदी हासिल ग क्या फरमोनस जहन्नम निश नजात तो जन्नतुक सवाब रोजदर हासिल माह सियामत तिल कह जु चीज गो बेम आगो खुदा जिक्र अस्तगफिरुल्लाह दोयम जु चीज आग जहन्नम निश नजात आग जहन्नम निश बे जन्नतुक सवाब वन रेतस 2 रेतन 3 रेतन अद जहन्नमस मज रोजो पे साल पे गो जन्नतस हदीस मुबारक अल्फाज अगर जहन्नमुक सह बोय मुशक सस्न बरकिन त्रो ना दुनिया सस्न बरकिन यूटा सस्न पोच अगर दुनिया कुन त्रो हदीस अल्फाज दुनिया में रोज कहन इंसान सारे खसन पन क्रिया नमाज की नीज तक बोय उस रेत वादन तथ मज रोज तमिस क्या हाल रेत वाज दपान रोजो पे कर नबी ताजदर आ कर सुफर रसूल करीम मगर पान कर कोशिश दपस खुदाया जहन्नम निश नजा खुदाया जहन्नम निश नजा अमे फरमो नबी ताजदारो जु चीज 4 चीज माह सियामत दो बगैर चुन कौन चार आगो ला इलाहा इल्लल्लाह दोयम गो अस्तगफिरुल्लाह दो चीजों सु खुशनुदी हासिल गसन आगो जन्नतुक सवाब बेगो जहन्नम निश आजादी बलाई लगाओ अमीर कबीर मीर सैयद अली रहमदानी रहमतुल्लाह अलैह ये में शेषनाई तस्बीह तरावी औरात इस्लाम मगर हाफिज इस्लाम तस्बीह तरावी ये इस तरावी में पढ़ ला इलाहा इल्लल्लाह व नस्तगफिरुल्लाह लेकिन बड़ी बात वो ये हदीस मुबारक जमोई करे ला इलाहा इल्लल्लाह व नस्तगफिरुल्लाह व नसअलुकल जन्नता व नऊज़ु बिका मिनन नार छनेस पर 4 रकअत पत पढ़ नबी फरमान अम बगैर चुन कौन चार अमीर कबीरन हेचनो अमीर कबीरन हेचनो हमें यलती नमाज पढ़ो यलती तरावी पढ़ो अत मजो ओस थवन खामोशी रब दपन अगर कस गुनाह गछन लाते बात पत मन माफी अके चीज से दिमस माफी ये कर मेर जिक्र कसरत सा तला दी सही लास्ट के ला इलाहा इल्लल्लाह व नस्तगफिरुल्लाह व नसअलुकल जन्नता व नऊज़ु बिका सल्लल्लाहु अलैहि या हबीब छपान आसे अलामान अलाम सल्लल्लाहु मुझे मरहूम अब्दुल गफार लोन 2000 रुपये प्रेत जुमा मस्जिद शरीफ सोजन और यह तुंदे क्या वरियस मज करो तुम मस्जिद अमे अंदाज देवार खड़ा परवदिगार करो जनतस मज यु माल तुम खतर खड़ा इन सोजन परवदिगार थमिस कबूलियत प्रेत जुमा 2000 रुपये सोजन गालिबन मरहूम गुलाम शाह यमो 65 रुपये अली मोहम्मद अलाई यमो मस्जिद शरीफ सदी सुन ब्याक जवान 65 रुपये सुजन देवी
بی جوان امچ بچ بیمار بچی بیمار امچ ماجی شریف 2000 رۄپیہِ سوٗزمٕتۍ دی بیاکھ چھُ فیاض احمد ڈار أمۍ تہِ چھُ دعاے مغفرت خٲطرٕ سوٗزمُت بیاکھ جوان أمۍ تہِ چھُ ماجی شریفس ہدیہِ سوٗزمُت بیاکھ جوان أمۍ تہِ چھُ سوٗزمُت یِتھے پٲٹھۍ چھِ واریاہ تہٕ بیٚیہِ 5000 رۄپیہِ تہِ سوٗزۍ بیٚیہِ یِم چھِ دُعاہس آسان انتظارس ییٚلہِ چھُ فرمان ییٚلہِ أسۍ کٲنٛسہِ خٲطرٕ دُعا کرو نبی تاجدارو فرموو تُہۍ دُعا چھُ قبوٗلیت تُہۍ گۄڈٕ بیٚیِس خٲطرٕ مٔنگِو پتہٕ مٔنگِو پانس خٲطرٕ گۄڈٕ مٔنگِو پننِس مُسلمان بٲیِس خٲطرٕ آز چھُ ماہِ سیاح خدایا آسہِ نہٕ اَسہِ منٛز کانٛہہ نیکوکار ییٚمۍ سُنٛد روزدٔری ژےٚ قبوٗل آسٮ۪تھ کٔرمٕژ سٲنۍ چھِ فخ مولا یِہُنٛد ژےٚ دُنیاہس منٛز قبوٗل آسٮ۪تھ روزدٔری کٔرمٕژ پروردگارا یِہوٚے سُہ یونٕے وسیٖل تٔمۍ سٕنٛز سۄ روزدٔری یعنی وسیٖل یِہوٚے جُمعۃ المقدس یعنی وسیٖل پروردگارِ عالمیٖنہ یۄس یہِ حاجت دستی روا آز دادن دادن دوا مرضدارن مرض شفا قرضدارن قرض صدا پروردگارا یِم بیمار پروردگارا تمن شفا مولا کے ہسپتالن مز بیمار پروردگارا یم گوئی وائی مس یمن مبارک راتن من پنہ گھر دور پنو بچو دور پروردگارا تمن تہ شفا مولا یم مسجد شریفس یم غرض چشی علم قدیم معلوم کیا دین دلن مز ہار پروردگارا یم خاطر سوزن یم بیمار تمن شفا پروردگارا یم بے کن مصیبت من تم آزادی پروردگارا یم مظلوم تمن مغفرت یم جماعت کے نمات السار یم غام کے نمات السار یم علا کے نمات السار پروردگارا مغنس اجابت مولا مغنس اجابت پروردگارا برنس اجابت پروردگارا آسان حرزی اندسکر آسان اسوار گلزار سانی روز درنی قبول سون درود پرن قبول سون ذکر کرن قبول سون دعا کرن قبول پروردگارا از بیمار شفا پروردگارا نت حاضر کر سکون زندگی آتا سکون زندگی کرتا یمن اولاد یمن سوز اولاد یمن سوز مشت یمن پوشنا خصوصا ملک کشمیر حفاظت یمن جوانن حفاظت سانن گھرن حفاظت آمین برحمتک یا ارحم الراحمین.